والله يدعو إلى دار السلام ويهدي من يشاء. الحمد لله رب العالمين، الصلاة والسلام على أشرف الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين وبعد. أستعيذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم. شرح حلية طالب العلم، يعني كتاب حلية طالب العلم یہ معروف کتاب بکر ابن عبداللہ ابو زید رحمہ اللہ سنس اور آت یو زن شرح اس ونکن برو کہیں یہ شیخ صالح اسے شیخ محمد بن صالح ال عثیمین رحمۃ اللہ تعالیٰ علیہ اس من پڑھا الفصل الخامس اور سہ کیا پونچم فصل چپٹر آداب طالب فی حیاتہ العلمیہ نعم ات من نقطہ نمبر پڑھان 30 پوائنٹ نمبر 30 سہ کیا التفقه بتخريج الفروع على الأصول كاوس نعم 30 التفقه بتخريج التفقه بتخريج الفروع على الأصول على الأصول نعم التفقه بتخريج الفروع على الأصول يعني أصول أسبت إذن فروع شعيسي أصول بار فروع كي استنباط استنباط کے ذریعے تفقہ التفقہ بتخریج الفروع على الاصول یہ ساتھ اس کا فروعی مسئلہ اس کرن اشو یہ زن بنیادی ایسے اصول آسے تب اصولس تحت تمن فرعی مسائل استعمال کرن کلیئر تم فرعی مسئلے کڑیں ات من پاران اگر تہ یاد آسے شیخ اس کران بیان وعلم زان ارشدک اللہ اللہ تعالیٰ سن رہبری یا رہنمائی یت ونو یا اللہ تعالیٰ بنینے چ نیک وغیرہ یہ دعا أن بين يدي التفقه التفكر يعني تفقه برمار چه تفقر ضرورت تفقه برمار چه تفقر ضرورت يعني يلت گهرائي كوني مسلس اندر واسك يا گهرائي مزغاسك يا گهرائي تاري چه فكر ام برمار كيش ضرورت تفقر contemplation contem يعني اسوانو يوزن فقه چه before فقه It requires contemplation first. God should be done. Goro tadabbur, goro fikir. Then, pardon, guys, this fikir is very essential. The atoms, when you say, is one of the Imam Shafi'i, rahimahullah, sunnah, aham waqa, by Imam Ahmad bin Hanbal, rahmatullahi taala alayhi. Is Imam Shafi'i also kusus? یس امام احمد بن حنبل رحمۃ اللہ تعالیٰ علیہ استاد سو واقع چانا شیخ یتن محمد بن صالح العثیمین شرح صدر و یذکر ان شافعی رحمہ اللہ نزل ضیفا علی امام احمد بن حنبل ذکر یوان کرن ون یوان اکہ ہسا امام شافعی رحمہ اللہ اور یہ مہمان تو کوت آئی پنس سٹوڈنٹ سن گھر اس میزبان بنو سہ امام احمد بن حنبل رحمہ اللہ وأحمد تلميذ الشافعي إمام أحمد كم سن ستودنت إمام شافعي سند وكان يصني على الإمام شافعي عند أهل إمام أحمد إذن إمام أحمد بن حنبل أوس
أمي أس بنيس أستاذين تقريب كرمتين كم نشان باقي يمتن أمي غيرك وغيرا أس فقط تم لحل أشاء لهذا واتي شام كزيني دينر تايم أس شام بات شامس كايت كيونا مي إمام أحمد بن حنبل أس نش أمي شنا إيمان ونموتا تمس كم كم صفات شه فأكله كله ورد الصحبة الخالية أمي ترى پالي أتيال صفية تهي أمي كيدي تيم أمي كيو سوري أمي كيش ونو بانين غير كيل إيش كمان درميان اسم مزي ها تا إثي بطن إيش بات تحجود پاران تايم كتر چنا وزوك آب فتعجب أهل أحمد كيف يأكل طعام كله يمكن كي تعجب اسم مز إمام أحمد بن حنبل رحمه الله سين غيرك كي أمي كي پر كيو سوري تا حالانکہ سنت اس مزتی چنا وارد آمتن كي ابن آدم اس خطر چی کس لکم فسول سلی تو آمی اگر انسان نینا پانن جسم آمی آیت بار کری تھی ترہیس اکی سیسس مز گیتی آسون کھین یعنی آخ کس گیتی انسان کیا کھون کھین وسول سلی شرابی بیکی سیسس مز وایتی تریش وسول سلی نفسی بیکی سیسس مز نیشا امنی ترشوینی حسن مز باتا یوت بڑا شو عادت اچھا سنا ترشوینی حسن مز باتا پاچون شہوال نسی آسا موقع حدیث من چھ آمت ترے حصہ گھن ات کریں جسمس یعنی مے عادت اخ حص بات یا کس غذا آس بیس حصہ مز زن چین خطر آس تریش ویش وغیرہ بیاہ حص کیا گھر آن شاہ کھالن تو امام شافعین کیا کور کم ام کیا سوری ام کر بظاہر حدیث پہ عمل ون صرف الامام احمد الى اہل ونعم الشافعی ویم ساتن امام اکلوی ام پتن گو نا یہ شنگن خاطر امام شافعی فلما قام في آخر الليل لم يكن للتحجد أم كيش ومو غير كيل إمام شافعي جباران تحجد مگر أم پرن يبوثي دائم كيل ثم أذن الفجر أم پتن غير كوس أذان فجر فخرج إلى الصلاة إدرا نماز ولم يطلب ماء للوزو ور أهند كتر شنا آمو تهون آب أم كرن وزو دي كي فلما أصبح قال أهل إمام أحمد له ییلی من صبح گو امام احمد صاحبس پرس گھر کیو تمس ہے اس میون استاد تم یہ پہ صفات تو گو الٹ تم کھو بت برابر تم کھو زیادہ یتھے پہ روتل ووتھی نا سہ تحجد پرنے کہ پتہ قولو فی شفا ما تقول والرجل اکل طعام وملا بطن ونام وقام ولم يتوضا اخ شخص یہ کہ یڑ بھر یہ وتھی نا روتل تحجد پرنے یہ حض یہ صبح نیری نماز امس آئی آب ضرورت یہ معاملہ قال آتیکم بالخبر بوانو تیمکو ضرور ان کری وان بتائی امیش خبر فسألہ امی پرس کمس میں پنس استادس فقال یہ وتس استاد یعنی امام شافعی رحمہ اللہ اما الطعام اس کھیلنگ معاملہ چھنا میں کیا کھو یڑ بھرت فلا اجد احل من طعام امام احمد بن کیا مش پور یقین 100% یقین کہ تہندس گھرس اندر آس نہ حرامک غذا أي قسم دي إيش حلال غزا اور حلال کس غزا چھ مزہ الحمد للہ فاردت ان املا بطنی منه لہذا کر میں اراد میں چھ امی حلال غزا سچن سوری بطن بار کلیئر ول انسان احيانا لا باس ان يملا بطنه تو پچھ ان بطن منا ذکر کہ کن ساتن چھ انسانس یہ ہے کہ پن بطن زن اس اوتام حدیث مز آو یہ کرے ترہس اخیس کن خطر بیاکس ترہس خطر چن خطر بیاکس شہوال خطر اچھا وعما كوني لم اتحجد اچھا وہ اسی مسئلہ چھ میں کیا پر تحجد فلان ایش اس ریلیٹڈ پوائنٹ فلان تفکر فی العلم افضل من تحجد میانہ خاطر چھ یا بہ سمجھان کن علمی مسلس پہ غور و فکر کرن چھ تحجد کھت بہتر تو رپی کر پریارٹی کیا کن علمی مسلس مز یعنی کا علمی نقطہ کھڑن کا استنباط کرن فرو فروعی کا مسئلہ کرن یہ میانہ خطر بہتر کم کھتن تحجد کھت وانا جعلت اتفکر فی العلم واستنبعت من قول رسول بس پور راتس رسول اللہ صلی اللہ علیہ وسلم سکس حدیثس پہ کر غور و فکر سہ کیا اس حدیث یا ابا عمیر ما فعل نغیر یہ ون میں پتم لٹ یہ اک لکٹ بچہ امس ثر ثار بچہ اس وائر اچان یہ آئی اچانک آئی کت سمجھ امس کن درائی پیغمبر صاحب کیا ونس یا ابا عمیر اے ابو عمیر ما فعل نغیر ثار کیا کورت ثار کیا دلیل گئی کلیئر امہ پتہ ونان شیخ دپان ویو کال
انه استنبط منه اكثر من 1000 فائده من او اي مش كدمتين اي مازن اخصاص فائده كيت اخصاص علمي نقاط اسم كدمت اخصاص علمي مسائل اسم كدمت كم مز اي حديث مبارك مز يزن يا ابا عمر ما فعل نغير نعم گو اج تور فکر کی تفکر کوتا اہم چھ تدبر کوتا اہم چھ کلیئر چلے اب ہم آئیں گے آج کے موضوع پر سو کیا اوس اس امہ پتہ کرنا شیخ بیان دپان فاجل النظر عند الواعدات نہیں یہ پڑھن چھ فہیا ایھا طالب لہذا اے طالب علم تحل بالنظر والتفکر پنن پان کر چھ مزین کم سیتن غور و فکر سیت تدبر سیت تفکر سیت چھ علمی مسائلن پٹ کنٹمپلیٹ کران چھ علمی مسائلن پٹ غور و فکر کران والفق والتفقه بیکا پٹ کر کنسنٹریٹ فق تفقه کر گہرائی آگو ستی پارو گوٹ لگاون یاد یہ ونے چوتر تی شیخل سو شی شی کتا بیا گو یل اصول سمجھک نا اصول سمجھت قید سمجھت چاہک پتیم فٹ کرتن علمی مسائل پٹ چاہک مدن فرعی مسائل کرت لعلك ان تتجاوز من مرحله الفقه الى فقيه النفس تو کیا جی یل تو یہ کرک غور و فکر کی مرحلہ کرک اور اتھے پٹ تفقه تو فق کرک حاصل علم اندر چھ کت واتک چھ گسک بروٹ کن فق کی مرحل پٹ نیارک چھ بنک فقیہ نفس بہت ون وی فقیہ نفس کیا گو کما یقول الفقہ ات فقہ نا دیوان وہو الذی سو سا گو یؤلک الاحکام بمدارکہ الشرعیہ احکام یم جوڑن شرعی ماخذن سی یعنی یس تہ تی مسئلہ چھو نا کڑان چاہے جدید مسئلہ آ نو کانہہ پیش آمدہ مسئلہ آ یا علمی کانہہ مسئلہ آ یہ کس سی جوڑن شرعی ماخذو سی اس کت اون یہ مسئلہ قرآن تو حدیث مز کیا امہ خطر دلیل کلیئر او فقیہ البدن یا تو بنک فقیہ البدن کما فی اصطلاح المحدثین یہ پٹ محدثین ہند اصطلاح وچو یتن شیخن کرم تھوڑا اتنا شرعی فقیہ بدن کیا گو یا فقیہ نفس کیا گو یہ سا گو ففقہ نفس ہوا فقیہ نفس ہسا گو صلاح القلب بالعقیدہ السلیمہ کت ونو فقہ نفس یہ گو صلاح القلب صلاح القلب بالعقیدہ سلیمہ بالعقیدہ السلیمہ کلیئر و محبت الخير للمسلمين للمسلمين كلیئر کم زون فقیہ النفس وے یم سن دل صحیح عقیدس پٹ آس درست عقیدس پٹ آس صحیح منحجس پٹ آس و محبت الخیر للمسلمین اور امس آ تمام مسلمان ستن خیر خی ہند تمیک امس محبت یا یعنی یہ تمام مسلمان خاطر خیر خا کلیئر اور امہ پہ ون شیخ دپان وہ حاضا یم بنی علیہ فقہ البدن اتھ پہ بنا فقہ البدن گڑ کیا گڑ بنی فقی فقی پہ کیا بنی فقیہ نفس فقیہ نفس پہ کیا بنی فقیہ البدن فقیہ نفس بنی یہ بنی صحیح عقیدک حامل یعنی قرآن سننا ات اندر تدبر تفکر پتہ آ مسائلن جوڑان ان شرعی ماخذن سی یہ بنو فقیہ نفس اہم دل چھ سا بہترین یعنی صحیح عقیدس پہ حامل اور یہ مسلمان ہند خطر خیال رکھا پتہ پتہ یہ بنا فقیہ البدن سو کیا گو سہ ہسا گو الذی ہوا معرفت الحرام او الحلال امس گھ پہ معرفت حلال تہ یعنی یہ بچہ پتہ حرام نشن اور یہ صرف حلال یوت استعمال کران کلیئر نا امہ پتہ ون شیخ دپان فاجل النظر عند الواعدات بتخریج الفروع علی الاصول لہذا ژٕ کیاہ کرکھ کٲم اصولن پٮ۪ٹھ یِم زن فروع چھی ژٕ دِکھ یِمن ہِنٛز تطبیق
وتمام العناية بالقواعد والضوابط. بيت وقت قواعد ضوابط نين طور اهتمام ابن شريعت قواعد ضوابط چھنا آسان تمو نبر نیا رکھنا سو کمس لگ پتہ سو چھ تمس لگا پتہ اس یم کیا چھس ونان تطور کر تفکر کر پری یم چیز اس نہ پری تمس لگا نہ پتہ مثلا تا چھ برونکو انشاءاللہ بارے از اصولی چیز تمن اندر چھ تے پرن قواعد الفقہیہ زن علماء چھ زبردست محنت کرت قران و سنت من ماخذ یعنی اخذ کرمتن قواعد الفقہیہ پتہ کی تو تیاس اصول پتہ تو کر اخ اصول مثلا اصول اخ چھ المشقۃ تجلب التیسیر یہ اصول اخ یہ قواعد فقہیہ یعنی یتن یتن تہ سختی آسہ تتن کیا بانے شریعتس من آسانی تو کر یہ دنیا چن جائن فٹ آب آس ایویلیبل کھین تھی کرو تیم شریعتن کورمت یا تہ وچو ام برو شیخ تی ویسے برو کن برو پہ سفرس من روز رخصت تھی سفرس من تھی رخصت وندس من تھی موزن پہ مسا کرت اکوئے قید المشقت تجلب التیسیر اصل اس مسل یہ بیار متعلق سوال یہ زن اربن اندر اس تین بہار یہ گر پتہ گر پھیران یہ مشکل ام نش کھانا چیز بچا پہ پھر سوال کہ بیار ہند ٹھوٹ سان خطر حلال کن اچھا ہوں پتہ امہ آب سی وضو کرتھ یا یہ مشروب چھا پاک کن حلال کن تھی پہ اصل یہ مسل پیغمبر صوبہ دت بیار ہند ٹھوٹ حلال علماء کھول امی من مسل دوپک اس یہ اصل چھ مشقہ یہ انسان بچہ کہین اکس اہند خطر شاق یہ گھر مشکلات اہند خطر اتن شریعتن تمہ پانے آسانی گو تھی ہوں یہ اصول وارہ شرعی نصوص پہ فٹ کرت کلیئر یا ات من نیران تھی باقی فرعی مسائل نا تھی ونان شیخ دپان ثسا تھوک ام پتہ کیا یم تہ پیش آمدہ مسائل آسان یعنی ان نظر عند الواردات بتخریج الفروع الاصول و تمام العنایت بالقواعد و ضوابط شرعی قواعدن تو ضابطن تحت و اجم للنظر فی الفرع ما بین تطبع بافراغ فی قالب الشرع العام من القواعدها و اصولها المترددۃ مگر یہ تھوک ژٕ خیال ییٚمہِ ساتن ژٕ یمو اصولو منٛز یِم فروعن پٮ۪ٹھ فِٹ کَران یعنی ژےٚ چھِ اصوٗل پَتہ ژٕ چھَکھ اَمہِ پَتہٕ یہِ اٮ۪پلاے کَران کَمَن پٮ۪ٹھ فروعاتَن پٮ۪ٹھ ژٕ چھِکھ فروعی مسٲیِل کَڑان یِم زَن پیش آمدہ مسٲیِل آسَن تَتھ منٛز چھِ اصوٗل تھاوٕنۍ کیٛاہ یَتھ قٲیدٕ تھاوٕنۍ اَتھ اَکھ قٲیدٕ چھُ کہ قواعد المصالح اَتھ چھِ وَنان مصالح المرسلہ کیٛاہ چھِس وَنان یِم لیکھو أسۍ یِم قواعد یِم کیٛاہ کیٛاہ چھِ سیٖرت کیٛاہ کیٛاہ چھِ اَسہِ کوٚر تہٕ روٹیٹ نمبر اکھ المصالح المرسلۃ یہِ وَنہٕ بہٕ وٕنی نمبر زٕ درء المفاسد درء المفاسد أسۍ ہٮ۪کو ییٚتہِ پٮ۪ٹھ تہِ لیکھِتھ پَتہٕ مقدم على جلب ال على جلب ال مصلحتی یِتھَے پٲٹھۍ چھُ سدُ ذرایع کیٛاہ چھُ سدُ الذرایع یِتھَے پٲٹھۍ کیٛاہ چھُ الحیل کیٛاہ چھُ لیوٚکھمُت شیخن اَتٮ۪ن ودف ذرا المشقہ و جلب التیسیر و سدِ باب الحیل سدِ باب الحیل کلیر باب الحیل و سدُ ذرایع یِم چھِ خاص کر یِم ژور درء المفاسد یِتھَے پٲٹھۍ درء المشقہ درء الم ہٮ۪کو لیکھِتھ أسۍ یا المشقہ تجلب التیسیر یِمن ہُنٛد چھُ تھاوُن خاص کر رعایت یِم تہِ شرعی اصوٗل چھِ یا شرعی قواعد چھِ تِہنٛز تھاوٕنۍ رعایت نُہنٛز تھاوُس أسۍ خاص کر نمبر اکھ کیٛاہ چھُ تھاوُن اسہِ المصالح المرسلۃ مصلحتِ مرسلہ مصلحتِ مرسلہ یتھ أسۍ وَنان چھِ کامن انٹرسٹ کامن انٹرسٹ
وچو گو یم ساتن تی اسی اصولن پیٹرن پتہ فروون ہن انتباق کرو اپلائی کرو فروون پیٹرن اچھا کی چیز کی اصول کی قاعده تھو یاد ا قاعده چھ تات اندر المصلحه المرسلات المرحله المصلحه المرسل یعنی یت چھ ونان چھ کامن انٹرسٹ اچھا چھ ونان کامن انٹرسٹ یہ کیا گو کامن انٹرسٹ وچھو یس شریعت چھ نا آمتن یہ شریعت چھ آمتن ات کی مقاصد شریعت اس من چھ کی چیز حلال کی چیز حرام کیا چھ من سمجھان ٹھیک اس کور اللہ تعالیٰ ہن کی چیز حلال کی چیز حرام تہندس حلال تو حرام آنس پہ کن کھا حکمت وچھو اس نمو سور سن مثال پگ سن مثال اچھا شریعتن یہ کورمت حرام آج کیا ماڈرن میڈیکل سائنس ونان امس ہاتھ کھت زیادہ بیماری سورس اس زن اہد ماز کھانا کچھ بیماری ہاتھ کھت زیادہ بیماری گو ربن تم چیز حرام کرمت انسانس خطر یا دنیوی اعتبار مضر یا اخروی اعتبار یا اخلاقی اعتبار مضر آن ضرورت پریت کن چیز دپ دنیوی اعتبار یوت اخروی اعتبار سود چھ کن ربن حرام انٹرسٹ جس کو ہم کہتے ہیں آئے کا سمجھ ام سی کیا ام سی نتیجہ نیران یہ دولت اس نا یہ اکس جائیں روزان اور ام سی ان ایمپلائمنٹ کریٹ گا گو مسلہ تو مرسلہ یہ چیز کہ شریعتن تم چیز حرام کرمت یت مز کھانا نقصان شریعتن تم چیز حلال اس کرمت یت مز کھانا فائدہ اس یل کھانا چیز کر اس پہ وچن یہ نا یہ فوت گھ یہ مسلحت فوت گھ آئے کا سمجھ نا دنیوی مسلحت اس فوت کریں نہ اخروی مسلحت فوت کریں کلیئر امچ پہ ان شاء اللہ یل تھی اصول الفق پریو نا پہ یون تھی لا تعداد مثال امچ یہ مسلح مرسلہ کتت کتت کرو اس لاگو اور کتن گھس نا لاگو کہین کلیئر تو لیکن الحمد للہ یہ چیز کہ سون شریعت مسلحت پہ کلیئر سانس شریعت اندر کھانا چیز اس دپو سہ ات خلاف مسلحت خلاف وچن اس من نقصان واتنا پان وچ خودکشی کیا سہی برو کن تیت من تیز ان شاء اللہ خودکشی چھنا حرام کیا انسان سی جانس ویلو کلیئر انسان سن نفس اس انسان سن جان یہ ویلیبل شریعتن دیت اس اجازت اور بیس اللہ تعالیٰ سن امانت اس کی پٹ کرو یہ پانے ختم کلیئر یتھے پہ دم چیز تھو یاد در المفاسد مقدم علی جلب المصلحہ وچو اس ون مسلحت کریں حاصل مگر کن سات یہ مسلحت حاصل کرنے من پھسان تہ کا معاملہ ات من تھی فائدہ تھی واتا مگر نقصان تہ امی اصول اس فائدہ تراؤن تاکہ نقصان رٹو نا جیسے شرابس متعلق ون ربن یل گڈن حکم آنا شرابس متعلق تس من کیا آو ون تس من آو ون ات من فائدہ تہ ات من نقصان تہ مگر امی نقصان فائدہ کھت زیادہ گو یل کن چیز من گھ نقصان تہ حاصل فائدہ تہ حاصل اس کیا پہ تمہ کر اس پہ فائدہ تراؤن تاکہ نقصان گھس نہ حاصل یہ تو وچو یہ کتہ کتہ کرو فٹ یہ پہ اصول فکر ٹاپک سدو ذرائع اس چیز انسانس واتن کن تم خصوصاً حرامس تم تک دروازہ کر بند تک کر دروازہ بند آئے کا سد کیا ون سد سد ونان بنڈ دنس ذرائع گو سورس یل تھی کھانا چیز واتن نا حرامس تم تر پہ کیا حکم لگے المقاصد لها الوسائل لها حکم مثال کے طور پہ ازچ ایگزامپل اس خشخاش زن آسان یہ وپداں خشخاش اس پتہ اس شخص آ نبر کن بدل کیا تھان ونان رحن چھا ہوچا یہ پہ گیٹ اندر تفت کیا خشخاش ما کی تر پانے اہد ایکٹیوٹی تر فکر امس غلط کمہ خطر استعمال یتھس انسان یہ خشخاش دن جائز حالانکہ اس گورمنٹ کی طرف پابندی اس پہ گھنٹہ وپدونی یا اتھے پہ خزر کنی تمہ شخص دش کنی تمہ شخص یم متعلق پتہ آ چھ بنا شراب حالانکہ اس کرو نئی یہ حرام کہین مگر اس پتہ یہ بنائت کم خطر یا خاص کر تہذ مثال تہ عادت کنگن واج یہ درائہ مسکی وغیرہ اور آ بہار یہ کر ٹھن نبر کن درائیو تھی ہاتھ تہو پی انسان مرن پہ آسان محرم امس عزت امس احترام تھی ہوں نا جسم کہین تہ تان اللہ بچین جسم کہین تہ چیز امس کن اور بیس پی یہ کمہ خطر استعمال یہ کر بگ خطر استعمال کر یعنی یہ نقلی تم بنا مس سہ حرام لاگ گو تہد یہ مس اس تھی امس یہ بہارس دیت یا پنجابس دیت ام کور یہ حرام کم خطر استعمال اور بیس تہذ زینت زندگی من دیو تھی کنس پنس مستس تھپ کر غیر محرمس ماتی غیرت اجازت حرام چھنا
مرنہٕ پَتہٕ کِتھ پٲٹھۍ ژَلان سُہ بِہٲر ہُپٲرۍ ترٛٮ۪ن ہَتَن ہُنٛد ژورَن ہَتَن ہُنٛد؟ یہِ چھِ سوچ لایقات، لِہٰذا پَزِ نہٕ سُہ تہِ دیُن. یِتھَے پٲٹھۍ چھِ اَسہِ سَدِ بابِل ہیٖل، ہیٖل چھِ وَنان بَہانہٕ کَرنَس، کَتھ چھِ وَنان؟ اَمہِ چہِ چھِ کیٚنٛہہ اٮ۪کزامپٕل دِژمٕژ اَسہِ اِنشاء اللہ، تِم کَرو أسۍ آیِندٕ دَرسَس اَندَر بیان، کہِ یہِ ہیٖلہٕ بٲزی کَرٕنۍ، آیا کَتھ سَمجھان؟ یعنی بظٲہِر باسُن یہِ چھُ مطلب کانٛہہ کٲم چھےٚ حرام، مگر یہِ دیُن تَمہِ آیہِ طٔریٖقہٕ یہِ مہٕ بَدیٖن کَران، یہِ باسناوٕنۍ بیٚکِس. مِثال کے طور پے رَمضانَس منٛز کَرِ کانٛہہ سَفر، سَفر کَرُن کیٛاہ چھُ؟ جٲیِز. بظٲہِر کوٚر أمۍ سَفر، اور وۄنۍ چھِنہ سَفرَس اَندَر أمِس رُخصت روزَن ہُنٛد، یہِ ما روزِ روزَر، مگر أمِس اوس نہٕ اَصلَن سَفر کَرُن. یہِ گوٚو اَمے موٗجوٗب سَفر کَرنہٕ خٲطرٕ دوٚپُن ہے مےٚ چھِ دُہلۍ کَتھ روزُن، آو چَکرا وَکرا کٔرِتھ 10-15 کِلوٗمیٖٹر، پَتہٕ روٗد دُہلۍ کَتھ، دَپان ہے بہٕ اوسُس نہٕ سَفرَس، مگر حقیٖقتَن اوس أمِس سَفرٕچ ضروٗرت. یا بیٚیہِ تہِ کینٛہہ چیٖز بہٕ کَرٕ سُہ اِنشاء اللہ یُس زَن مُصنِفَن چھِنہ تہِ شاعرَن آسہِ. یِتھَے پٲٹھۍ چھِ المشقت تجلِبہٕ اَتا شریٖف، یہِ گوٚو کٕلیَر، یعنی ییٚتٮ۪تھ تہِ مُشکِلات مشقہ واتہِ تَتٮ۪ن کیٛاہ چھِ شریعت اَنان آسٲنی. سُبحانک اللہ وبِ حمدِک اشہدُ ان لا الہ الا انت استغفرک واتوب الیک. کر سا یہِ بنٛد.